ورتر زاگئی مدنو کی دپ ہم تی تاگیو۔ مدن چھِنہ کران، أسۍ تہِ کرو۔ ادا ووٚن مےٚ زُو، ادا ووٚن مےٚ زُو، کینٛہہ نہ چھُنہٕ، أسۍ تہِ کرو قۄربان۔ ووٚن مےٚ بدن، أسۍ تہِ کرو۔ یپٲرۍ آو، دوٚپ مےٚ، أمِس لۄکٹِس بچس تہِ گوٚو پننہِ جایہِ احساس، ہمساین چھُ قۄربان، اَسہِ چھُیی نہٕ۔ اگر ژےٚ کُنہِ جایہِ گُنجٲیشا وُنجٲیشا چھے، أسۍ تہِ کرو یِہُس قۄربان۔ تہٕ ژےٚ چھے پَے، مٔزوٗرۍ دۄہ چھِ دۄہَس کران۔ اہن، تہِ چھےٚ پَے۔ شامَس چھِ کھٮ۪وان۔ تہٕ کیٛاہ کرو؟ ژٕے وَن۔ کینٛہہ نہ کینٛہہ کر، مٔزوٗرۍ چھے نہ کُنہِ، ژےٚ چھے نہ کُنے جایہِ گُنجٲیش۔ کامہِ رٮ۪تھ کھنٛڈ چھُم کوٚرمُت أکِس نِش۔ اچھا۔ وۄنۍ اگر تٔمۍ کینٛہہ دیُت تہٕ تیٚلہِ اَنو کَٹہٕ بَچا اَکھ تہٕ أسۍ تہِ کَرو تہٕ کینٛہہ چھُنہٕ۔ تیٚلہِ گژھ تٔسٕے نِش، وٕچھ دِیہِ ما۔ کینٛہہ نہ چھُنہٕ، اَدٕ سہلٕے۔ اَدٕ تیٚلہِ گژھَے بہٕ۔ تیٚلہِ گژھ، وَتھ گژھ۔ چلو، اَدٕ بِہِو تُہۍ ماجہِ پتھر۔ بس نیر گژھ۔ اَدَے بَے گژھ۔ مےٚ کیٛاہ سا پھِنٛز اوترٕ؟ مےٚ کیٛاہ سا أنۍ تِم پانٛژھ شےٚ کَٹھ۔ اگر مےٚ کَٹہٕ گٲڑۍ آسہِ ہے أنمٕژ، مےٚ آسہِ ہے بِلڈِنٛگ بَنٲومٕژ، مےٚ آسہٕ ہا سِکارپِیو أنمٕژ پانَس۔ وۄنۍ بَچے یِم کَٹہٕ پیٖنٛتۍ زٕ، یِمَن تہِ گژھن کَم سے کَم رۄپیہِ لَچھ گژھِ یِمَن تہِ یُن۔ مےٚ کیٛاہ سا چھِ ترٛٲومٕژ ہۄتھ گاڑِ بیٚکِس سایہِ، توتہِ اَنو گٲڑیا اَکھ۔ یِمَن تہِ گژھِ تھوٚد خریٖدار یُن۔ اوہ، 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 یِمَن کیٛاہ سا دِمو پھَش رَژھا اَکھ، کیٛاہ سا آرام سان بیٚیہِ دِیہِ رۄپیَس 40,000 مےٚ نَقٕد، یہِ گوٚو 30,000 ہُنٛد کَٹھ۔ ؤلِو سا، ہے، ؤلِو سا، 40,000، 30,000، 40,000، 30,000، پَکھ سا، یہِ چھِ گیٚنٮ۪ل کَٹھ، پَکھ سا، ہے، 40,000، 30,000۔ السلام علیکم۔ وعلیکم السلام۔ ہے، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو؟ پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ حظ، تُہۍ چھِو حظ ٹھیٖک؟ ہے، ٹھیٖک حظ، اَصٕل پٲٹھۍ۔ مےٚ اوس کَٹھا اَکھ۔ اَدٕ عٲش کٔرِتھ۔ یِمَن کیٛاہ ریٹھا ویٹھا گژھِ؟ یِمَن چھےٚ ریٹ تَمہِ آیہِ آز کینٛہہ، یِم چھِ توتہِ لۄکٹی پَہَم۔ اگر اوترٕ ٲسی بٔڑۍ پَہَم، اگر اوترٕ ٲسۍ تِمَن ٲسی ریٹ، یِمَن چھَنہٕ زیادٕ کینٛہہ۔ کوٗتاہ چھُ، کوٗتاہ چھُ؟ یہِ نہ حظ چھُنہٕ تیوٗتاہ کینٛہہ، یہِ لَگہِ 40,000 رۄپیہِ، یہِ گوٚو 30,000 رۄپیہِ، یہِ چھَنہٕ ریٹھٕے کٕہٕنۍ آز۔ کَما وَما گژھِ سا کینٛہہ؟ کَم؟ یِم چھِ لۄکٕٹۍ ہی، اگر ژٕ اوترٕ نِہَکھ، تِمَن ٲس 80,000 رۄپیہِ ریٹ، یِم چھِ لۄکُٹ ہی، ژےٚ چھُنہٕ حظ باسان، توتہِ یہِ چھِ لۄکٹُے پَہمَتھ باسان مےٚ پنٛنہِ نظرِ تَل۔ مےٚ چھُ 40,000 رۄپیہِ۔ خٲطرٕ، بہٕ چھُس غریٖبٕے پَہم۔ اَدٕ یہِ چھِ قۄربان ریٹھٕے، یہِ چھِ آز، یہِ چھِ پَتَے آز روٗلٕے یِتھَے کٔنٮ۪تھ۔ اچھا، ییٚمِس وَن تہٕ ژٕ وزنہ کیٛاہ نیرِ؟ کٔمِس یہِ؟ ییٚمِس لۄکٹِس یہِ۔ یہِ نیرِ چھٔلِتھ 20 کِلوٗ۔ 20 کِلوٗ؟ آ۔ 20 کِلوٗ۔ اگر 600 کرو ضرب، تِم گٔے رۄپیَس 10، 12,000۔ اچھا۔ ژٕ کیٛازِ چھُکھ وَنان مےٚ رۄپیَس 30,000؟ ژٕ چھُکھا پُجوانَس پٮ۪ٹھ آمُت؟ ہے، پُجوانَس پٮ۪ٹھ چھُس نہٕ آمُت۔ مےٚ چھُ باسان، ژٕ چھُکھ پُجوانٕچ ریٹ وَنان 600 رۄپیہِ۔ ییٚتہِ چھِنہٕ کِلوَن وِلوَن حِساب کینٛہہ، ییٚتہِ گوٚو شوَس حِساب، ییٚتہِ گوٚو کَٹَن حِساب۔ وَن حظ چٲنۍ نظرا وظرا کیٛاہ چھِ یِمَن پٮ۪ٹھ؟ میٛٲنۍ نظرا چھِ یِمَے رۄپیَس 12,000 چھِ مےٚ نظر۔ اَمہِ علاوٕ لَگہِ نہٕ یہِ کینٛہہ۔ کَس یہِ چھُکھ وَنان ژٕ 12,000؟ یہِ کہِ أمِس لۄکٹِس چھُس بہٕ وَنان رۄپیَس 12,000، ییٚمہِ سُنٛد طاقت چھُنہٕ مےٚ یہِ ہٮ۪نُک کِہیٖنۍ۔ یہِ چھُ اچھا، 12,000 رۄپیہِ۔ آ، رۄپیَس 12,000۔ ژٕ کر کٲم، ژٕ بیٚہہ ییٚتٮ۪تھ، وَلہٕ بیٚہہ ییٚتٮ۪تھ میٛانہِ جایہِ، وَلہٕ حظ ژٕ وَلہٕ حظ، بیٚہہ ییٚتٮ۪تھ۔ ژٕ بیٚہہ پَتھر آرام سان۔ اچھا۔ ژٕ وٕچھ حظ، وٕنہِ یِن 10 نفر، ژٕ وٕچھ، یِمَن دِنہ 3,000 بدلہٕ 32,000، بیٚکِس دِن کم سے کم 40,000 بدلہٕ 32,000، ژٕ پیار ییٚتی پیار ژٕ 5 مِنٹ۔ گوٚبریا، بہٕ وَنَے گۄڈٕ کَتھ اَکھ۔ اچھا۔ سٲری چھِنہٕ أمیٖر آسان کِہیٖنۍ۔ اچھا۔ غریٖب تہِ چھِ آسان۔ طاقت چھَنہٕ غریٖبَس آسان۔ اَتھ چھِ ییٚلہِ نہٕ طاقت آسہِ، تیٚلہِ گژھِ نہٕ نیرُن بازر کینٛہہ۔ بازر چھَنہٕ، نہ، نہ، نہ۔ تُہۍ بوٗزِو کَتھ، گورمٮ۪نٛٹَن تہِ چھُ کوٚرمُت، مطلب، اعلان، 600 رۄپیہِ چھِ کِلوٗ، اچھا۔ پَژَن لایہِ رۄپیَس 13,000۔ ٹھیٖک۔ ژٕ چھُکھ اَتھ 14,000 پٮ۪ٹھٕ ژٕ بوز کَتھ۔ اگر نہٕ عیٖد آسہِ ہے، پَتہٕ ٲسۍ کِلوٗ پٲٹھۍ کٕنان۔ یہِ چھَنہٕ کِلوٗ پٲٹھۍ آز عیٖذ پٮ۪ٹھ کٕنان کینٛہہ، آز چھِ مال وٕچھِتھ ریٹ دِوان۔ اَکھ کَتھ وَنَے، خۄدا خوفَس چھُو نہٕ تُہۍ کھۄژان کِہیٖنۍ۔ بہٕ تہِ چھُس ییٚتہِ، وَلہٕ بہٕ تہِ وٕچھِ اَتھ کوٗتاہ، کٕم 40,000، 50,000 یِنَے۔ ہے، ژٕ پیار، بہٕ چھُسے نہٕ وَنان دۄہ یا زٕ دۄہ یا گٲنٛٹہٕ جورا کینٛہہ، ژٕ پیار 5 مِنَٹ۔ ژٕ وٕچھ، 40,000 وٲلِس دِمَن بہٕ 32,000 دٔرِتھ، ہُہ دِمَن 32,000 دٔرِتھ، بیٚیہِ وٕچھ ژےٚ برٛونٛہہ کَنہِ یی اَتھ نفر خریٖدار اورَے زارٕ پارَس کِنہٕ نہ۔ آز حظ چھَنہٕ سُہ وقتٕے، آز چھُ أکِس أکِس کَٹَس یِوان 10 10 خریٖدار دۄہَس، تھاو نظر۔ خۄدا خوفَس تہِ چھُنہٕ تُہۍ کھۄژان کینٛہہ۔ آز حظ گوٚو نہٕ خۄدا خوف، آز ییٚلہِ چَندَس ییٚلہِ مال آسہِ، تیٚلہِ گوٚو سٲلِم۔ آز سا أمیٖرَن کیٛاہ چھُ؟ اَتھ کیٛاہ؟ ییٚمِس مال، تٔمِس چھُ سورُے کینٛہہ باسان گَرے۔ اَہَن حظ، اَدٕ کیٛاہ، آز أسۍ مال آسان۔ غریٖبَس آز چھُنہٕ کٔمِس چھِ نظر آسان؟ السلام علیکم۔ ہے، السلام علیکم، وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک حظ، اَصٕل پٲٹھۍ حظ؟ ہے۔ اچھا۔ یہِ چھا تۄہہِ کٕننہٕ خٲطرٕ؟ اَہَن حظ، اَتھ کیٛاہ چھُ؟ مےٚ کٕننہٕ خٲطرَے چھُ۔ اَسہِ چھِ جِناب پانَس کَرُن قۄربان حظ۔ اچھا۔ اَسہِ چھِ تَمے خٲطرٕ یہِ ضوٚرَتھ۔ اے، تَمے خٲطرَے تھٲومٕتۍ چھِ تہٕ۔ ؤنۍ تو جِناب، یِمَن کیٛاہ ریٹھا چھِ گژھان؟ یِمَن چھَنہٕ ریٹ تَمہِ آیہِ کینٛہہ۔ اچھا۔ یِم چھِ سَستَے آز تھوڑا۔ اچھا، ییٚمِس کیٛاہ ریٹھا گژھِ؟ أمِس بٔڑِس؟ ییٚمِس گژھِ کَم سے کَم، کَمٕے کَمٕے، رۄپیَس 45,000، زیادٕ گژھِ نہٕ کینٛہہ۔ 45,000 ییٚمِس؟ یہِ دِمَے ژےٚ بہٕ یِتھَے کٔنۍ رۄپیَس 35,000۔ زیادٕ کَم گژھِ نا کِہیٖنۍ؟ ہے، کیٛاہ حظ کَم؟ یہِ کُس ریٹھٕے چھِ؟ توتہِ رۄپیَس 1,000 کھنٛڈ کَرَس کَم۔ رۄپیَس 1,000 ہا نیرِ، ییٚلہِ ژےٚ ووٚنُتھ وۄنۍ تہٕ ییٚمِس تہِ رۄپیَس 1,000 کَم، ہُمِس کَرَے 2,000 کَم بہٕ، بیٚیہِ ہُمِس۔ اچھا، ژٕ کَر کٲم، کَتھ۔ وَن حظ۔ مےٚ چھُنہٕ یوٗت ٹایم۔ اچھا۔ مےٚ چھُ گژھُن سرینگر آفِسَس پٮ۪ٹھ۔ ہے، وَن حظ۔ ژٕ کَر کٲم، ییٚمِس دِمَے رۄپیَس 42,000۔ اچھا۔ ییٚمِس دِمَے 32,000۔ اچھا۔ بَرو گاڑِ تیٚلہِ نیرو۔ بہٕ اَنہٕ گاڑِ وول۔ اَنُن، اَنُن گاڑِ وول۔ اچھا، ؤنِو تُہۍ گۄڈٕ یہِ نمبر، بہٕ ترٛاوو تۄہہِ ایم پے۔ اکاؤنٹ نمبر حظ؟ آ، ؤنِو اکاؤنٹ نمبر۔ ٹھیٖک چھُ، بہٕ دِمے اکاؤنٹ نمبر۔ آ، ؤنِو اکاؤنٹ نمبر۔ 06، 06، 200، 200، 79، 54، 45، 00۔ پونٛسہٕ حظ وٲتی، تیٚلہِ حظ ژٕ دِ نظر وٲتیا پونٛسہٕ؟ ییٚلہِ ژےٚ ووٚنُتھ، پونٛسہٕ آسَن تیٚلہِ وٲتۍ۔ نہ، نہ، توتہِ نہٕ نظر۔ تیٚلہِ آسَن وٲتۍ۔ بہٕ کَرے گاڑِ موڈ، ژٕ تھٲیزِ مےٚ۔ آ، اَہَن حظ، اَہَن حظ، گیٹَس سۭتۍ لٲگۍ زِ گٲڑۍ۔ چلو۔ بٕڈٕ چاچا، وٕچھتھا ژےٚ؟ وٕچھُم حظ، وٕچھُم۔ مےٚ ووٚنمَے ژےٚ گۄڈٕنٮ۪تھٕے، ژٕ پیار 5 مِنٹ، ژٕ وٕچھ خٔریٖدار کیٛاہ۔ ژےٚ وَنیٛامَے مےٚ 40,000، ژےٚ ترٛاوے بہٕ تَتھ رۄپیہِ 1,000۔ دِ نظر، أمۍ 2-2 ساس ہُریمان ہیٚتۍمَتھ۔ ہے، وَلہٕ حظ، یَتھ حظ گوٚو یہِ، اگر أمیٖرَس پیٚہَن حظ نَرِ مٔزوٗرۍ زینٕنۍ رۄپیہِ 10، ہَتہِ ہَتہِ دۄیہِ دۄیہِ ہَتہِ، تٔمِس تَرِ ہے فِکرِ۔ اَتھ حظ چھےٚ نَرِ مٔزوٗرۍ آسان کینٛہہ، یا گژھِ قۄربان کَرُن، اَتھ چھَنہٕ کینٛہہ، آز چھِ أتھۍ آسان، آز چھِ 10,000 ٲسِن، تَتھ چھَنہٕ پَرواے ہُتھ کٔنۍ کِلوٗ پٲٹھۍ کینٛہہ، 500 کِلوٗ، 600 کِلوٗ، آز چھِ ریٹ یِژھ لَگہِ تِژھٕے آسان دِنۍ۔ وَلہٕ سا، اَتھ سا گوٚو ٹھیٖک، کینٛہہ چھُنہٕ، سَہلٕے۔ نیر، نیر، کوٚرمَس خۄدا صٲبَس حوالہٕ۔ کینٛہہ چھُنہٕ۔ السلام علیکم دوستو، دوستو، اُمید چھِ تۄہہِ ٲسِو سٲلِم ٹھیٖک، اَصٕل پٲٹھۍ۔ دوستو، وٕچھِو تۄہہِ سون نوٚو ویٖڈیو، اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت۔ پَسنٛد یِنَس سۭتۍ سۭتۍ وٕچھِو تۄہہِ أکِس غریٖبَس چھِنہٕ آز کٕہٕنۍ تہِ مدد کران، کٕہٕنۍ چھِنہٕ أکِس غریٖبَس پرٛژھان۔ دوستو، اَمہِ ویٖڈیوٕچ میسیج چھِ یِہوٚے کہِ تُہۍ کٔرِو باقیَن أنٛدۍ پٔکۍ مدد۔ تُہۍ وٕچھِو سٲنۍ ہمساے چھا ٹھیٖک، نہ چھا ٹھیٖک، اگر غریٖبٕے چھِ، تِمَن کٔرِو مدد، نہ کہِ تِمَن تُلِو فٲیدٕ۔ باقی دوستو، اگر تۄہہِ سٲنۍ ویٖڈیو پَسنٛد چھِ یِوان، تیٚلہِ کٔرِو اَسہِ سپوٹ، اَسہِ چھِ تُہٕنٛدۍ واریاہ سپوٹٕچ ضوٚرَتھ۔ باقی دِیِو نٔوِس ویٖڈیوَس تام اِجازت، خُدا حافظ۔